اعوذ باللہ من الشیطان اللعین الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ بیٚیہِ اَکہِ لَٹہِ تۄہہِ عزیٖزَن ہٕنٛدِس خدمتَس منٛز بیٚیہِ کینٛہہ تذکرات ہٮ۪تھ۔ یِتھ کٔنۍ زَن یہِ ویٖڈیو گژھِ ہا راتھ یُن، البتہ کینٛہہ وجوٗہاتو ہٕنٛدِس بِناہَس پٮ۪ٹھ ہیوٚک نہٕ راتھ یِتھ کِہیٖنۍ تہِ نہٕ۔ تہٕ اِنشاء اللہ قُدسَس منٛز یِتھ کٔنۍ زَن پرٛٮ۪تھ کٲنٛسہِ حق چھُ بَنان شرکت کَرنٕچ، أسۍ تہِ کَرو پنٛنہِ ییٚمہِ کَم ظرفی حِسابہٕ اَتھ قُدسہٕ کِس یَتھ معاملَس منٛز اِنشاء اللہ شرکت، تاکہِ سون تہِ یی ناو گنٛڈنہٕ کہِ اَسہِ تہِ ہسا کٔر قُدسَس منٛز شرکت۔ یہِ چھُ أکِس حق أکِس مُسلمانَس اَتھ یوم القُدسَس منٛز شرکت کرنٕچ۔ فعلاً أسۍ وَنو گۄڈٕنِچ کَتھ یہِ کہِ یِتھ کٔنۍ زَن ہر ہمیشہِ یہِ قُدسُک دورٕ دورٕ آسان اوس، ہر ہمیشہِ ٲخری جمعہ، رمضان کہِ ٲخری جمعہ، یُس زَن بوٚڑ بار جلوٗس ٲسۍ نیران، یَتھ یِمَن کینٛژھن أکِس دۄن ؤرین منٛز ہیٚکہِ نہٕ نیٖرِتھ کِہیٖنۍ۔ وجوٗہات چھےٚ سارنٕے پَیی کیٛازِ درٛاے نہٕ۔ البتہ یَتَس چھِ اَکھ کَتھ تۄہہِ عزیٖزَن سۭتۍ میٛٲنۍ، کہِ اگر نہٕ یِم جلوٗس درٛاے کِہیٖنۍ، کیٛاہ سٲنۍ ذِمہٕ دٲری گٔیا ختم تیٚلہِ؟ کیٛاہ اَسہِ چھُنہ تیٚلہِ کِہیٖنۍ کَرُن؟ نہ۔ اگر تۄہہِ پَتھ کُنَتھ بوٗزمُت آسہِ امام خامنہ ای مدظلہ العالی سُنٛد سُہ فرمان کہِ سانیو جوانو وٲتۍ سوشل میٖڈیاہَس پٮ۪ٹھ اعلیٰ درجس پٮ۪ٹھ، واریاہ کامہِ چھِ اَتھ سوشل میٖڈیاہَس پٮ۪ٹھ کران۔ اگر تِم یژھن، یِم ہٮ۪کن دُشمنس تٔمۍ سٕنٛزِ زبانہِ منٛز تِژھ چپاتھ ترٲوِتھ، یَتھ نہٕ سُہ جواب ہیٚکہِ دِتھ کِہیٖنۍ تہِ نہٕ۔ أزیُک زمانہٕ، أزیُک یُس دۄہ، أزیُک یُس یہِ یوم القُدس گژھِ ہا گژھُن، یہِ گژھِ ہا أتھۍ پٮ۪ٹھ گژھُن، أتھۍ سوشل میٖڈیاہَس پٮ۪ٹھ گژھِ ہا سون یہِ یوم القُدس بَنُن دُشمنن ہٕنٛدٮ۪ن بٕتھٮ۪ن پٮ۪ٹھ چپات اکھ، دُشمنن اکھ کتھ، دُشمنن اکھ جواب گژھِ ہا میلُن سانہِ امہِ سوشل میٖڈیاہَس پٮ۪ٹھ ایٚکٹِو روزنہٕ سۭتۍ۔ اِنشاء اللہ تقریٖباً آسہِ پرٛٮ۪تھ کٲنٛسہِ کوٗشِش کٔرمٕژ پننہِ پننہِ طرفہٕ جواب دِنٕچ، تہٕ آز تہِ أسۍ تہِ پننہِ طرفہٕ أتھۍ یوم القُدسس متعلق کہِ یوم القُدس اصلاً کیٛاہ چھُ، اَسہِ کیٛاہ چھُ کرُن یتھ یوم القُدسس منٛز۔ ساروی کھۄتہٕ گۄڈٕنِچ کتھ یۄس یوم القُدسس سۭتۍ چھِ یِوان، سُہ چھِ یِوان دُشمنن سۭتۍ جنگ، دُشمنن خلاف جنگ۔ دُشمنن خلاف، دُشمن کُس چھُ تہٕ دوس کُس چھُ، یَتَس چھُ یہِ گۄڈٕ سونٛچُن۔ دُشمن کُس سا چھُ؟ یہِ چھا خٲلی ییٚمہِ سون القُدس روٚٹمُت چھُ، یہِ چھا سُے یوتَن؟ نہ۔ دُنیاہَس منٛز یَتَس تہِ کانٛہہ مظلوٗم چھُ، چاہے فلسطیٖن چھُ، بحرین چھُ، یمن چھُ، یا سون کشمیٖر چھُ، یَتَس جایہِ تہِ کانٛہہ دُشمن أکِس مُسلمانَس پٮ۪ٹھ ظُلُم کران چھُ، تَتھ خلاف جنگ کرنَس چھِ وَنان قُدس۔ نہ کہِ خٲلی القُدسَس متعلق، بیت المقدسَس متعلق جنگ کرُن، بیت المقدسَس متعلق احتجاج کرُن، أتھۍ یوت چھِنہٕ وَنان قُدس کینٛہہ، بلکہِ پرٛٮ۪تھ کٲنٛسہِ ظٲلمَس خلاف جنگ کرنَس چھِ وَنان قُدس۔ دوٚیِم کَتھ یۄس زَن یَتَس چھِ، سُہ چھُ مظلوٗمَس ساتھ، یعنی کہِ قُدس یُس اَسہِ چھِ، یہِ چھُ اَکھ آواز أسۍ تُلان کہِ یَتھ جایہِ تہِ دُنیاہَس منٛز مظلوٗم چھِ، تِمَن چھِ أسۍ سۭتۍ۔ یَتھ جایہِ تہِ دُنیاہَس منٛز مظلوٗم وٕنکیٚنَس ظُلمَس تَل دَبیمٕتۍ چھِ، تِمَن چھِ أسۍ سۭتۍ۔ تہٕ یِمَن مظلوٗمَن خلاف یُس یہِ ظٲلِم چھِ، تٔمِس چھِ أسۍ اَکھ چیلنج دِوان۔ ژےٚ ما چھی باسان یہِ مظلوٗم چھُ کُنہِ زٔنۍ؟ نہ، بلکہِ أسۍ تہِ چھِ أمِس مظلوٗمَس سۭتۍ۔ یہاں تک کہ دُنیاہَس منٛز یَتھ جایہِ تہِ وٕنکیٚن ظُلُم نظرِ گژھان چھِ، اِنشاء اللہ پرٛٮ۪تھ کانٛہہ کَرو تَتھ ظُلمَس متعلق، تَتھ ظُلمَس خلاف آواز کھڑا، تہٕ تَتھ ظُلمَس خلاف دِمو اِنشاء اللہ پرٛٮ۪تھ کانٛہہ جواب۔ تہٕ ترٛیٚیِم کَتھ یۄس زَن ضروٗری کَتھ چھےٚ، سۄ چھےٚ یہِ کہِ ظٲلمَس خلاف وۄتھُن۔ یوٗت اِنسان ژیٖرۍ ظٲلمَس خلاف وۄتھِ، تیوٗتاہ چھُ تَتھ مُلکَس پٮ۪ٹھ، تیوٗتاہ چھُ تَتھ اُمَتَس پٮ۪ٹھ، تیوٗتاہ چھُ تَتھ قومَس پٮ۪ٹھ تہِ ظُلُم زیادٕ گژھان۔ لہذا یَتَس تہِ اِنسان وٕنکیٚس ظُلمَس منٛز پھٔسِتھ چھُ آمُت، یَتَس تہِ اِنسان وٕنکیٚس ظُلمَس تَل دَبنہٕ چھُ آمُت، تٔمِس پٮ۪ٹھ چھُ فرض سَپدان اَتھ ظُلمَس خلاف وۄتھِ، اَتھ ظُلمَس خلاف پَنٕنۍ آواز بُلند کَرِ۔ اگر نہٕ وٕنکیٚس وۄتھکھ، وقت چھُے نہٕ پَتہٕ کٕہٕنۍ ییٚمہِ ساتہٕ ژٕ اَتھ ظُلمَس خلاف وۄتھکھ۔ اگرچہِ اَتھ واریاہ زیادٕ مقصد چھِ، پننِس طرفہٕ کینٛژھا مقصد کٔرۍ اِنشاء اللہ اَمِکۍ بیان۔ یِم کینٛہہ کَتھٕ یِمَن زَن ہُنٛد اَکھ خاص رُجحان چھِ، یِمَن کَتھَن ہُنٛد زَن اَکھ خاص مقصد چھُ یَتھ یوم القُدسَس مَناونُک۔ اِنشاء اللہ خدا کٔرِن اَسہِ سارنٕے یوم القُدس مَناونُک توفیٖق عطا، تہٕ سٲنۍ یِم یوم القُدس أسۍ مَناوو، تِمَن ہُنٛد اَصلی مقصد گژھن اَسہِ اِنشاء اللہ حٲصِل۔ والسلام علیکم ورحمۃ اللہ وبرکاتہ۔ خدا حافظ، فی امان اللہ، التماس دعا۔